مت یہِ ژٕ ما چھُکھ سمجھان میانہِ سۭتۍ چھُ ظاہر چلان؟ نہ، کسی کے ذریعے سے نہیں چلتا۔ یہ اللہ کا دین ہے، اللہ خود چلاتا ہے اس کو۔ یہِ چھُ ربِ کائنات سُنٛد دیٖن، خۄداے چھُنہٕ یتھ دیٖنس منٛز کٲنٛسہِ ہُنٛد محتاج۔ سُہ ہیٚکہِ کٲنٛسہِ غٲر مُسلِمس ہدایت کٔرِتھ، تٔمِس بنایہِ مُسلمانٕے یوت نہ حظ، تٔمِس بنایہِ محدث، مُفکر، تٔمِس بنایہِ مُفسر۔ ژےٚ چھُے نا وُچھمُتُے امام الاولیاء احمد علی لاہوری رحمۃ اللہ تعالیٰ علیہ؟ سُہ اوس سِکھ لڑکہٕ، سِکھ لڑکہٕ۔ مگر تتہِ پٮ۪ٹھ کوٚر پروردگارن امام الاولیاء بنووُن۔ گۄڈٕنیُک نفر چھُ ییٚمۍ درسِ قرآن چھُ کوٚرمُت قٲیِم۔ اور کشفس پٮ۪ٹھ اوس تٔمِس، تٔمِس آسہٕ تیٖژاہ کرامات تٔمۍ سٕنٛدِس اتھس پٮ۪ٹھ ظٲہِر کران پروردگار۔ انسان ہیٚکہِ نہٕ انداز تہِ لگٲیِتھ، مگر سِکھ لڑکس تہِ توٚگ ہدایت کرُن ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ تٔمِس ووٚنُکھ اَکہِ ساتہٕ مسجد منٛز، "ہے، کر سا ییٚتہِ درسِ قرآن بنٛد، کر سا ییٚتہِ، اَسہِ چھُنہٕ بوزُن درسِ قرآن۔" تٔمۍ دوٚپُکھ، "یِتھ پٲٹھۍ نہٕ، یِتھ پٲٹھۍ نہٕ۔ تیٚلہِ بہٕ رَٹہٕ قرآنِ مجیٖد اَتھَس منٛز، پَتہٕ کٔرِو مےٚ أکِس اَتھَس منٛز رَٹہٕ بہٕ قرآنِ مجیٖد، دۄشنِس اَتھَس منٛز، کھوورِس اَتھَس کٔرِو مےٚ تھپھ تہٕ کٔڑِو مےٚ مسجدِ منٛز نٮ۪بر۔ ییٚلہِ بہٕ قیامتٕکۍ دۄہ وۄتھٕ، بہٕ دَپَس، پروردگارا، یِہوٚے گوٚو سُہ قوم، یِمو بہٕ قرآن ہٮ۪تھ کوٚرُس مسجدِ منٛز نٮ۪بر۔" اللہ تعالیٰ فرمان، لا اکراہ فی الدین، دیٖنَس منٛز چھَنہٕ زیادتی کینٛہہ۔ اَنُن چھُ ایمان، اَن، اَنُن چھُنہٕ مت اَن، آپ کی کوئی ضرورت نہیں۔ ضرورت کٔمِس تیٚلہِ؟ ضرورت چھِ ژےٚ تہٕ مےٚ۔ اَسہِ فرمووُکھ جمعہ دۄہ ٲسۍزیو پران مےٚ پٮ۪ٹھ درود۔ رسول اللہ صلی اللہ علیہ وسلم ہُرے اَمہِ سۭتۍ کینٛہہ؟ ہُری سا؟ سُہ چھُ خاتم النبیین چانیو تہٕ میانیو درودو بغٲر تہِ۔ تٔمِس چھُ مقامِ محمود چانیو تہٕ میانیو درود پرنہٕ بغٲر تہِ۔ سُہ چھُ امام الانبیاء چانہِ تہٕ میانہِ بغٲر تہِ۔ اگر درود پروس، تٔمِس ہُریا کینٛہہ؟ تٔمِس چھُ واریاہ دیُتمُت ذاتِ پاکہِ حضرتِ، تٔمِس ہُرِ نہٕ چانیو درود پرنو سۭتۍ۔ تیٚلہِ کیٛاہ؟ یہِ چھُ ژےٚ تہٕ مےٚ فٲیدٕ، ژےٚ تہٕ مےٚ ونان رسول اللہ صلی اللہ علیہ وسلم، ہے، اگر جنتس چھی گژھُن، یِمہٕ کامہِ کر۔ تیٚلہِ کیٛازِ گوٚو یِمن کوہِ طور کتھ پٮ۪ٹھ کھڑا؟ کلن پٮ۪ٹھ۔ اگر نہٕ دیٖنس منٛز زیادتی چھنہٕ کِہیٖنۍ، یِمن کیٛازِ گوٚو؟ یِمن گوٚو امہِ موٗجوٗب کہِ تۄہہِ چھُو کلمہٕ پوٚرمُت۔ کلمہ پڑھنے کے باوجود بھی تم اللہ کی نافرمانی کیوں کرو گے؟ مسلمان ہونے کے باوجود بھی تم نافرمانی کیوں کرو گے؟ مسلمان ہونے کے باوجود بھی تمہاری شادی نبی جیسی شادی کیوں نہیں ہوگی؟ تمہارا رونا نبی جیسا رونا کیوں نہ ہوگا؟ تمہارا اٹھنا حضور کے ساتھ کیوں نہیں ہو سکتا؟ چون وۄتھُن، چون بِہُن، کردار، گُفتار، ہر کانٛہہ چیٖز گژھِ رلُن محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ وجہ؟ کیازِ ژٕ چھُکھ مُسلمان، ژےٚ چھُے مونمُت خۄدا تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کیازِ مانکھ؟ آپ پر عذاب آئے گا۔ ژےٚ وسنے پوزار تہِ، چوب تہِ، ہر کانٛہہ چیٖز۔ کیازِ؟ کلمہ پڑھو گے محمد رسول اللہ صلی اللہ علیہ وسلم کا، کامہِ آسہٕ نا چانہِ یہودین تہٕ نصرانین ہٕنٛز؟ یہ کیا مطلب ہوا؟ یِمن آو وننہٕ، "ورفعنا فوقکم الطور"۔ بوٗزِو، یہِ کوہِ طور آو امہِ موٗجوٗب، تۄہہِ اگر نہٕ مونوٕ، یہ تم پر برسے گا۔ کیازِ مونیو؟ یِمو دوٚپ، ہے بس توبہٕ۔ یِم ٲسۍ نا فوراً، یِمن نِش ما ٲس، یِمن اوس زبان بدلاونس تیُتُے ٹایم لگان، یِتھ پٲٹھۍ ژوٚٹ چھِنہ تُلان اَکہِ اَتھٕ پٮ۪ٹھ بیٚکِس، تَتھ کیٛاہ چھُ لگان؟ ما چھُ لگان کِہیٖنۍ۔ یِتھَے پٲٹھۍ اوس یِمن تہِ گژھان۔ یِمو دوٚپ، بس آمنا صدقنا، وۄنۍ گوٚو توبہٕ، وۄنۍ گوٚو توبہٕ۔ اللہ تبارک و تعالیٰ سُنٛد بے حد کرم، فضل، احسان، ییٚمہِ عظمت وٲلۍ پروردگارن بیٚیہِ اَکہِ پھِرِ تۄہہِ برونٛہہ کنہِ جمع گژھُن، کھڑا گژھنُک توفیق کوٚر عطا۔ اللہ تعالیٰ دِیِن مےٚ صحیح وننُک توفیق، اللہ تعالیٰ دِیِنو تۄہہِ صحیح بوزنُک توفیق۔ اور یِم تہِ سٲنۍ حاجات پروردگار کٔرِن تِم سٲری اَسہِ عطا۔ دعا گوٚژھ انسان منٛگُن ہر ساتہٕ، اللہم انی اسألک العفو والعافیہ فی الدنیا والآخرہ۔ خدایا، مےٚ کر عافیت عطا، دُنیاہس منٛز تہِ کرُم عافیت عطا، ٲخرتس منٛز تہِ کرُم عافیت عطا۔ خدایا، سانہِ حق، سانٮ۪ن گرِکٮ۪ن ہٕنٛدِس حق، عیال کِس حقس منٛز کر یہِ دعا قبوٗل، پوٗرٕ اُمت کِس حقس منٛز کر قبوٗل۔ پٔتِم جمعہ چوٗنٛکہِ اوسُس نہٕ بہٕ ییٚتہِ کینٛہہ، یُس سون موضوع چھُ بنی اسرائیل سے اسرائیل تک، کہِ مسجد اقصیٰ ہس پٮ۪ٹھ کیٛازِ چھُ یِمن ترٛٮ۪ن مذہبن ہُنٛد یُس دعویٰ چھُ، اتھ ارضِ مقدسہ، یُس اتھ اکھ ناو چھُ فلسطینس، ارضِ مقدسہ، اتھ زٔمیٖن چھِ ارضِ مقدسہ تہِ ونان، یپٲرۍ یہِ مسجد اقصیٰ چھےٚ۔ تی چھِ أسۍ بوزان، اللہ تعالیٰ دِیِن مےٚ صحیح وننُک توفیق، تۄہہِ دِیِنو اللہ تعالیٰ صحیح بوزنُک توفیق۔ البتہ اصل موضوع چھُ تٔمِسٕے یِوان سمجھ یُس کنٹینیو بوزِ اور بیٚیہِ یُس گۄڈٕنیتھ مسجد یی۔ اگر تٔمِس سمجھ، وَلہٕ مسجد منٛز تہِ چھُ وازٕے، بیٚکِس جایہِ تہِ چھُ یی، تَتھ کیٛاہ فرقا چھےٚ؟ اگر مےٚ مشرق کِنۍ اوس دانہِ لونُن تہٕ نٮ۪ماز تہِ پَرٕ بہٕ مشرق کِنی، مغرب کِنۍ اوس مےٚ کھاڑوٗر تہٕ مغرب کِنی چھُس بہٕ، أمِس نِش چھَنہٕ تیٚلہِ اَتھ تیٖژاہ اہمیتا وہمیتا۔ اللہ تعالیٰ ہَس منٛگو، خۄداوندِ کریٖم گوٚژھ سون یِم سیٖنہٕ کھولُن۔ مےٚ کوٚر واریاہہِ لٹہِ عرض، بوزُن یہِ تہِ چھُ علمسٕے منٛز دٲخل۔ صحابہٕ صٲب ٲسۍ نہٕ لیکھان کینٛہہ، ما اوس تِمن یِوان لیکھناونہٕ، تِم ٲسۍ بوزان، مگر تِمو کھۄتہٕ تھوٚد چھا کانٛہہ عٲلِم؟ حضرت علی کرم اللہ تعالیٰ وجہہ، ییٚمِس مُتعلق فرمووُکھ، "انا مدینۃ العلم و علی بابها"۔ تٔمۍ حضرت علی صٲبن چھا لیوٚکھمُت پانہٕ؟ تِمو بوٗز پیغمبر صٲبس نِش۔ اس لیے بوزُن یہِ تہِ چھُ علمسٕے منٛز دٲخل۔ ہیٚچھُن، سمجھُن کہِ مُسلمانس چھُنہٕ پنٕنۍ تاریخ تہِ پتہ، مُسلمانس چھُنہٕ پنُن قرآنِ مجید تہِ پتہ۔ ییٚلہِ سٲنۍ یِنہٕ واجِنۍ جنریشن یی، تِم کیٛاہ ونن؟ اس لیے کرو بوزنٕچ کوٗشش انشاءاللہ۔ سُلہِ آسو مسجد پاکس منٛز یِوان۔ اسہِ بوٗز کہِ ییٚمہِ ساتہٕ بنی اسرائیلیس تار دیُت پروردگار، بحرِ قلزمس تٔرۍ تِم اپور۔ فرعونی گٔے ہلاک۔ یِمو کٔرۍ مُطالبہٕ، اَسہِ حظ گوٚژھ ووٚژھ، أسۍ کرو أمۍ سٕنٛز عبادت۔ وۄنۍ لٔج بنی اسرائیلین ہٕنٛز معاملہٕ۔ ہُہُنٛد مۄکلیو۔ یِم ٲسۍ پنٕنۍ، یِم کیٛاہ ٲسۍ؟ یِمو اوس کلمہٕ پوٚرمُت، یِمو اوس موسیٰ مونمُت علیہ الصلوۃ والسلام، بلکہِ امہِ وقتٕکۍ مُسلمان چھِ یِمے۔ امہِ ساتہٕ چھِ یِم مُسلمان۔ یِم ییٚلہِ اپور تٔرۍ، یِمو کوٚر مُطالبہٕ، اَسہِ گوٚژھ ووٚژھ آسُن۔ پتہٕ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام طورس پٮ۪ٹھ کھوٚت، تٔمِس آو وننہٕ، "ما اعجلک عن قومک یا موسیٰ"، موسیٰ، ژٕ کٔمۍ چیٖزن ترٛووُکھ جلدی منٛز، پٔتۍ کِنۍ گوٚو قوم گمراہ۔ امہِ ساتہٕ اوس نہٕ قوم سۭتۍ نیُن کینٛہہ۔ یُس مےٚ عرض تمہِ ساتہٕ کوٚر کہِ موسیٰ علیہ الصلوۃ والسلامس کھوجِکھ نہٕ قومٕچ گمرٲہی مٹہِ، بلکہِ فاضلہم السامری، تِم کٔمۍ کٔرۍ گمراہ؟ تِم کٔرۍ سامرین گمراہ۔ موسیٰ ہس کھولُکھ نہٕ یہِ چیٖز مٹہِ، العیاذ باللہ۔ کیازِ؟ پیغمبر چھُ آسان معصوم عن الخطا، پیغمبرس ہیٚکہِ نہٕ خطا گٔژھِتھ۔ خطا کیٛاہ، تٔمِس نے لغزش ہیٚکہِ نہٕ گٔژھِتھ۔ اسی لیے اتہِ کھوٚت نہٕ موسیٰ ہس کینٛہہ۔ اور دوٚیِم چیٖز، اتہِ چھُٹے نہٕ دعوت تہِ کینٛہہ، اتہِ اوس بیٛاکھ پیغمبر موٗجوٗد، حضرت ہارون علیہ الصلوۃ۔ گوٚو دعوت تہِ چھُٹے نہٕ۔ اکھ پیغمبر اگر طورس پٮ۪ٹھ اوس گوٚمُت اعتکاف کرنہٕ خٲطرٕ، بیٛاکھ پیغمبر اوس اتہِ بنفس نفیس موٗجوٗد۔ اس لیے دعوتٕچ کٲم تہِ چھُٹے نہٕ یِمن 40 دۄہن۔ اس لیے بڑٕ حیص گژھِ کرُن۔ تفسیر بالرائے چھُنہٕ توے جٲیز قرآنِ مجیدس منٛز کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ییٚمۍ قرآنِ مجیدس پنٕنۍ تفسیر کٔر، سُہ ژھٲرِن ٹھِکانہٕ نارِ جہنمس منٛز۔ کتھ منٛز ژھٲرِن؟ جہنمس منٛز ژھٲرِن سُہ انسان ٹھِکانہٕ یُس قرآنِ مجیدس تفسیر بالرائے کرِ۔ میٲنۍ راے چھِ یِتھ پٲٹھۍ۔ کٲنٛسہِ ہٕنٛز راے چھَنہٕ وٕکتھ، یہِ چھُنہٕ قرآنِ مجید تفسیر کروس پننُے، یہِ خۄش گژھِ تہٕ تہِ کروس تفسیر، نہ۔ اتہِ یۄس تفسیر ہیٚرِ منقول آسہِ، سۄے تفسیر چھِ قابلِ قبول۔ یۄس سلفن نِش تفسیر آسہِ منقول، سۄے تفسیر چھِ قابلِ قبول۔ امہِ ساتہٕ چھُنہٕ قوم وۄنۍ سۭتۍ موسیٰ ہس کینٛہہ۔ ییٚلہِ یِم اورٕ آے تورات ہٮ۪تھ، پرون چھُس امہِ موٗجوٗب دۄہراوان، کیازِ اکھ جمعہ گوٚو سکِپ، مِس۔ موسیٰ علیہ الصلوۃ والسلامن ییٚلہِ قوم وٕچھ گمراہ، أمِس پیٚیہِ تورات اتھٕ منٛز ؤسۍ۔ کیازِ پیغمبرن اوس نہٕ یہِ شرک گژھان برداشت۔ امہِ پتہٕ چٲرٕن ہارون علیہ الصلوۃ والسلامس تھپھ، ریشس کٔرنس تھپھ، مستس کٔرنس تھپھ۔ تٔمۍ دوٚپ، مےٚ نہ حظ کوٚر نہٕ یہِ، بلکہِ یہِ کوٚر سامرین۔ ہارون تہِ کٔمِس کھالان؟ سامریس۔ 1400 پتہٕ کپٲرۍ گوٚوکھ ژٕ مفسرا کھڑا، ژٕ چھُکھ کھالان موسیٰ علیہ الصلوۃ؟ ہارون تہِ چھُ ونان، قرآنِ مجید چھُ ونان، یہِ کٔمۍ کوٚر؟ سامرین۔ امہِ پتہٕ ییٚلہِ وۄنۍ بنی اسرائیلس منٛز وۄنۍ موٗجوٗد چھُ موسیٰ علیہ الصلوۃ والسلام، قرآنِ مجیدن ووٚن، "انی اصطفیتک یا موسیٰ برسالاتی"، اے موسیٰ، اسہِ دِژٕے ژےٚ پنٕنۍ رسالت، ژٕ کرنووُکھ ہم کلام۔ وۄنۍ چھے یہِ تورات، یہِ نہِ پننِس قومس، یِمن احکاماتن پٮ۪ٹھ کٔرِو عمل، یِمن احکاماتن پٮ۪ٹھ کٔرِو عمل، نِیِو۔ ییٚلہِ موسیٰ اتھ ۂلِس قومس منٛز ووت، یِم کالہٕ ٲسۍ یِتھ پٲٹھۍ تہٕ صُبحس ٲسۍ یِتھ پٲٹھۍ۔ دوٚپنکھ، مےٚ ہسا أنۍ تُہنٛدِ خٲطرٕ کِتاب، ییٚمیُک مےٚ حُکُم کوٚر پروردگارن، یہِ رٹ مضبوٗطی سان، اتھ پٮ۪ٹھ کٔرِو عمل، بیٚیہِ کرنٲیِن پنُن قوم تہِ عمل۔ اورٕ چھُ واپس وۄتھان بنی اسرائیلی قوم۔ یِم چھِ ونان، اے موسیٰ، اسہِ کِتھ پٲٹھۍ لگہِ پتہ یہِ چھِ خۄداے سٕنٛزٕے کِتاب؟ اسہِ کِتھ پٲٹھۍ لگہِ پتہ؟ حالانکہ ونن وول کُس چھُ یِمن؟ خداے سُنٛد پٔزیور بندٕ کلیم اللہ علیہ الصلوۃ۔ توے چھُ ایمان یقینُک ناو۔ اگر اتھ منٛز شک ژاو، یہِ چھُنہٕ تیٚلہِ ایمان، یہِ مۄکلیو، یہِ کتہِ چھُ ایمان؟ اسہِ یہِ ووٚن رسول اللہ صلی اللہ علیہ وسلمو، آمنا صدقنا۔ پننِس وٕچھمٕتِس پٮ۪ٹھ آسہِ اسہِ کُنہِ ساتہٕ غلط فہمی تہٕ دھوکہٕ، مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس پٮ۪ٹھ آسہِ نہٕ اسہِ، العیاذ باللہ۔ أسۍ سٲری چھِ زانان، أسۍ ٲسۍ ماجہِ ہٕنٛدِس شِکمس منٛز 9 رٮ۪تن، ٲسیا؟ پانہٕ چھا وٕچھمُت کٲنٛسہِ؟ پانہٕ چھا وٕچھمُت؟ مگر سٲری چھِ أسۍ مانان، أسۍ ٲسۍ ماجہِ ہٕنٛدِس شِکمس منٛز۔ کٕہٕنٛدِس وننس پٮ۪ٹھ؟ مٲلِس ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ، نانہِ تھی زاے تٔمۍ سٕنٛدِس وننس پٮ۪ٹھ، بٕڈِبب سٕنٛدِس وننس پٮ۪ٹھ، سماج کِس وننس پٮ۪ٹھ۔ اسہِ مون۔ اگر اسہِ اللہ تعالیٰ تتہِ ونہِ ہے، یتھ رحمس منٛز تُہۍ چھِو، یوٗٹرسس منٛز تُہۍ چھِو، بچہِ دانہِ منٛز تُہۍ چھِو، دُنیاہس منٛز یُس تُہنٛدِس مکانس آنگُن آسہِ، سُہ آسہِ امہِ رحمہٕ کھۄتہٕ، بچہِ دانہِ کھۄتہٕ، یوٗٹرس کھۄتہٕ لچھ لچھ ساس گُنا بوٚڑ۔ أسۍ دپو، آسہِ ہے یا پزِ؟ ماجہِ ہُنٛد یوٗٹرس، شِکم، سُہ آسہِ ہا بوٚڑ کِنہٕ یُس اَسہِ مکانس آنگُن چھُ؟ سیوٚدُے کتھا چھِ۔ تمہِ کھۄتہٕ کٔہیا گُنا۔ لیکن ییٚلہِ أسۍ دُنیاہس منٛز آے، اَسہِ دوٚپ، آ، پزِ۔ یتھ منٛز أسۍ خداین تھٲومٕتۍ چھِ، سُہ چھُ معموٗلی چیٖز اوسمُت۔ یہِ دُنیاہُک سانہِ مکانُک آنگُن چھُ تمہِ کھۄتہٕ واریاہ بوٚڑ۔ یِتھے پٲٹھۍ اللہ تعالیٰ فرماوان، یُس ہا ژٕ دُنیاہس منٛز آ، یُس لۄکٹِس جنتیس بہٕ جنت دِمہٕ، سُہ آسہِ ییٚمہِ دُنیا کھۄتہٕ 10 گُنا بوٚڑ۔ سُہ آسہِ ییٚمہِ دُنیا کھۄتہٕ 10 گُنا بوٚڑ۔ مگر کٕہٕنٛدِس وننس پٮ۪ٹھ چھُکھ ژٕ مانان؟ بہٕ مانان محمدُر۔ ییٚمۍ اُمتن چھُنہٕ توے زٕہٕنۍ مُطالبہٕ کوٚرمُت، نہ حظ اَسہِ ہٲیِو پروٗف یا رسول اللہ۔ تِمو اوٚن ایمان بس، اَمہِ پتہٕ چھُنہٕ تِمو مُطالبہٕ کوٚرمُت۔ توے صدیق صدیق بن گئے، فاروق فاروق بن گئے، عثمان حیا والے بن گئے، علی المرتضیٰ شجاعت والے بن گئے۔ لیکن ییٚلہِ وۄنۍ یِمن آو وننہٕ، یِم چھِ ونان، اے موسیٰ علیہ الصلوۃ والسلام، أسۍ کِتھ پٲٹھۍ کرو یقین؟ تُہۍ چھِو رۄبِ کائنات سٕنٛدۍ پیغمبر، بیٚیہِ کٔر تۄہہِ کِتاب عطا ذاتِ ذوالجلال حضرت اللہ۔ اتھ پٮ۪ٹھ کِتھ پٲٹھۍ ہٮ۪کو أسۍ یقین کٔرِتھ؟ اس لیے وۄنۍ کٔرِو تُہۍ کٲم، 70 گٔے سٲنۍ، أسی دِمو افراد، تِم نِیوُکھ ٹوٗرس پٮ۪ٹھ سۭتۍ۔ اگر تِمو بوٗز رۄبِ کائنات سُنٛد کلام، تیٚلہِ چھِو تُہۍ پٔزۍ پٲٹھۍ پیغمبر علیہ الصلوۃ والسلام۔ تیٚلہِ کرو اتھ کِتابہِ پٮ۪ٹھ عمل۔ مگر تُہۍ نِیوُکھ سانہِ طرفہٕ افراد سۭتۍ، تمہِ پتہٕ ییٚلہِ تِم تہِ بوزن، تُہۍ چھِو ہم کلام سپدان ذاتِ ذوالجلال حضرت اللہ۔ موسیٰ علیہ الصلوۃ والسلام چھُ ونان، یِم چھِ مےٚ تیُتھ مُطالبہٕ کران، یُس نہٕ پیغمبرس بغٲر ہیٚکہِ بوٗزِتھ۔ یِم کتہِ بوزان اللہ تعالیٰ سُنٛد کلام؟ مگر امہِ پتہٕ تُلۍ وۄنۍ موسیٰ ہن 70 افراد، کٔژ تُلِکھ؟ 70 نفر تُلِکھ سۭتۍ۔ مگر یہِ چھُ قرآن پاکس منٛز الگ موضوع۔ یہِ چھُنہٕ ہُہ سۭتۍ کِہیٖنۍ کہِ وما اعجلک عن قومک یا موسیٰ۔ تمہِ ساتہٕ ٲسۍ نہٕ قوم سۭتۍ۔ قومس کیٛاہ اوس تمہِ ساتہٕ کرُن؟ قوم چھُ وۄنۍ ییٚمہِ ساتہٕ سۭتۍ، ییٚلہِ یِمو مُطالبہٕ کوٚر، اسہِ نہِ حظ پانس سۭتۍ۔ أسۍ تہِ بوزو ژٕ کٔمِس خۄدایس سۭتۍ چھُکھ کلامہٕ، نتہٕ کۭتیاہ معجزٕ وٕچھ یِمو پانہٕ۔ فرعون وٕچھ یِمو پانہٕ ڈُبان، ییٖتیٛاہ معجزٕ وٕچھ یِمو۔ ییٚلہِ یِم وۄنۍ 70 افراد گٔے کھڑا، یِم وٲتۍ تور۔ ییٚلہِ موسیٰ ہن لوٚگ ہم کلام گژھُن، أمۍ کوٚر دعا، پروردگارا، یہِ چھُ میون قوم، یِمو منٛز چھِ مےٚ 70 کٔرمٕتۍ منتخب۔ یِمو کوٚرُم یِتھ پٲٹھۍ مُطالبہٕ، میٲنۍ گُزٲرِش چھےٚ، میون تہٕ چون کلام گژھِ یِم تہِ بوزٕنۍ۔ میون تہٕ چون کلام گژھِ۔ اللہ تعالیٰ سُنٛد حُکُم، اللہ تعالیٰ سٕنٛز قۄدرت، یِمو تہِ بوٗز موسیٰ سُنٛد کلام تہٕ کلامِ ذاتِ ذوالجلالِ حضرتِ۔ أتھۍ سۭتۍ لوگ یِمو دوٚیِم مُطالبہٕ کرُن۔ دوٚپُکھ، اے موسیٰ، وٕچھمُت بوزنٕکسٕے یوت پٮ۪ٹھ کیٛاہ اعتبار کرو أسۍ؟ تیٚلہِ وَن پروردگارس، اَسہِ تہِ ہاے پنٕنۍ ذات، اَسہِ گوٚژھ پروردگار پنُن دیٖدار کرُن عطا۔ اسا یہِ چھےٚ سۄ کتھ، ییٚمیُک مُطالبہٕ پانہٕ موسیٰ علیہ الصلوۃ والسلامن کریو۔ کیٛاہ؟ رب انظر الیک، پروردگارا، بہٕ وٕچھا ژٕ، لن ترانی یا موسیٰ۔ اے پروردگار، بہٕ چھُس ژےٚ سۭتۍ گژھان ہم کلام، واریاہ ٹایم گوٚو ہم کلام سپدنس، واریاہ ٹایم گوٚو ہم کلام ژےٚ تہٕ مےٚ۔ اورٕ چھُ پروردگار تہٕ یورٕ چھُ موسیٰ علیہ الصلوۃ والسلام۔ مگر وۄنۍ چھُ مےٚ شوق، بہٕ وٕچھِ ہا ژٕ پننیو چشمو۔ لن ترانی یا موسیٰ، اے موسیٰ، ژٕ ہٮ۪کھ ہا نہٕ وٕچھِتھ ذاتِ ذوالجلالِ حضرتِ اللہ۔ البتہ وۄنۍ کر کٲم، ژٕ وٕچھ ہُتھ پہاڑس کُن، اتھ پہاڑس پٮ۪ٹھ ترٛایہِ تجلی ذاتِ ذوالجلالِ حضرتِ اللہ۔ اگر ژےٚ اتھ پہاڑس کُن ہیٚژٕتھ نظر ترٛٲیِتھ، اگر ژےٚ اتھ پہاڑس کُن ییٚمہِ ساتہٕ بہٕ تجلی تھاوٕ، ییٚلہِ ژٕ ہٮ۪ککھ برداشت کٔرِتھ۔ ییٚلہِ موسیٰ ہن اتھ کُن ترٲو نظر، ہورٕ ترٲو پنٕنۍ تجلی ذاتِ ذوالجلالِ حضرت اللہ، موسیٰ علیہ الصلوۃ والسلام گوٚو بے ہوش۔ موسیٰ کیٛاہ گوٚو؟ پروردگار عالمینا، دوبارٕ کرٕ نہٕ بہٕ یُتھ مطالبہٕ، بلکہِ بہٕ چھُسے گۄڈٕنِکیو یقین کرن والیو منٛز یقین کرن وول۔ ییٚلہِ نہٕ موسیٰ علیہ الصلوۃ والسلام سُنٛد دِلِ مُبارک، ییٚلہِ نہٕ موسیٰ علیہ الصلوۃ والسلام سٕنٛز ہِش چشمانِ مُبارک ہیوٚک دیٖدار کٔرِتھ ذاتِ ذوالجلالِ حضرت اللہ، تتہِ کیٛاہ ہیٚکہِ ہے عام انسان وٕچھِتھ ذاتِ ذوالجلالِ حضرت اللہ؟ مگر امہِ خٲطرٕ کوٚرُکھ منتخب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرضا کریاو تٔمۍ کلیم اللہن، یا رب دِتم مےٚ دیٖدار۔ عرضا کریاو تٔمۍ کلیم اللہن، یا رب دِتم مےٚ دیٖدار۔ سال یس سُہ پانہٕ نِوان، تس ونان انبیاہن ہُنٛد سردار۔ سال یس پانے سُہ نِوان، تس ونان انبیاہن ہُنٛد سردار۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر مطالبہٕ، بلکہِ ؤلِو یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ نِمتھ تتھ جایہِ جہاں آدم بھی نہیں پہنچ سکے، صفی اللہ ہونے کے باوجود، نوح نجیب اللہ، ابراہیم خلیل اللہ، اسماعیل ذبیح اللہ، اسحاق نبی اللہ، موسیٰ کلیم اللہ، عیسیٰ روح اللہ، آپ کو وہاں تک لے کے چلا جاؤں گا۔ ییٚمہِ ہیوٚر پتہٕ اختتام، تٔتی چھُ سورُے اختتام، یوٚتَتھ آسہِ ذاتِ ذوالجلالِ حضرت اللہ جل شانہ و جل۔ مگر ییٚلہِ تور نیوٗکھ، گۄڈٕ آو دِل مُبارک کڑنہٕ، گۄڈٕ آو سیٖنَے مُبارک چاک کرنہٕ، سۄنہٕ سٕنٛدِ تاش نارِ منٛز آو دِل مُبارک چھلنہٕ، اَمہِ پتہٕ آو بیٚیہِ أتھۍ جایہِ نصب کرنہٕ۔ پتہٕ گوٚو معراجس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اُمتُک اکثر طبقہٕ ییٚتہِ کتہِ پٮ۪ٹھٕ رٲضۍ کہِ پانے وُچھ چشمانِ مُبارکو محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ ذوالجلالِ حضرت اللہ۔ رسول اللہ صلی اللہ علیہ وسلم وُچھ کُس؟ ذاتِ ذوالجلالِ حضرت اللہ جل شانہ و جل ذکرہ۔ اور ییٚتہِ چھُ اختلاف، مگر جنتس منٛز وُچھن سٲری ذاتِ پاکہِ حضرت۔ تُہۍ وُچھُن پنُن پروردگار تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ 14ہِم زوٗن چھُن وُچھان۔ پروردگارا، اسہِ لیکھ زِ تِمنٕے شان والٮ۪ن منٛز، سٲنۍ گرِکۍ، سٲنۍ والدین، شُرۍ تہٕ زُرۍ، تمام لیکھ زِ تِمنٕے منٛز، یِم کرن دیٖدارِ ذاتِ ذوالجلالِ حضرت اللہ۔ ووجوہ یومئذ ناضرہ۔ تِتھے پٲٹھۍ وُچھُن پنُن پروردگار، یِتھ پٲٹھۍ 14ہِم زوٗن چھُن وُچھان، یِتھ پٲٹھۍ 14ہِم زوٗن چھُن وُچھان۔ کتہِ؟ جنتس منٛز۔ اللہ تعالیٰ کٔرِن اسہِ تہِ عطا۔ یِمو ییٚلہِ دوٚیِم مُطالبہٕ کوٚر، آواز بوٗز اسہِ موسیٰ علیہ الصلوۃ والسلام، مگر أسۍ گژھو نا وُچھُن پروردگار۔ اہن، ییٚلہِ نہٕ موسیٰ ہن ہیوٚک وُچھِتھ، تُہۍ گوٚو تٔمۍ سٕنٛدۍ اُمتی، آپ کہاں سے دیکھ پاؤ گے؟ ییٚلہِ نہٕ موسیٰ ہن ہیوٚک وُچھِتھ پروردگار، موسیٰ سُنٛد قوم کپٲرۍ ہیٚکہِ وُچھِتھ ذاتِ ذوالجلالِ حضرت اللہ؟ ؤنِو، رسول اللہ صلی اللہ علیہ وسلمو کوٚر معراج، بۄنہٕ کنہِ ؤنِکھ سٲرٕے تفصیٖل۔ صحابہٕ صٲبو منٛز ووٚنکھ کٲنٛسہِ، أسۍ تہِ وُچھو، ووٚنکھا؟ تِمو دوٚپ، آپ کا دیکھنا ہمارا دیکھنا، آپ نے جنت دیکھا جیسے صدیق اکبر نے دیکھا، آپ نے دوزخ دیکھا، اس کا مطلب ہوا کہ یہ دوزخ ہم نے بھی دیکھا ہے۔ تۄہہِ وُچھِو جنت، یہِ گوٚو سون تہِ وُچھمُت یا رسول اللہ۔ تۄہہِ وُچھِو دوزخ، یہِ گوٚو سون تہِ وُچھُن یا رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ کتہِ گژھِ ہے مطالبہٕ، ییٚتہِ نہٕ کلام تہِ باران کرنس صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم نے بہران ٲسۍ نہٕ سوال تہِ کرنس، ٲسیا بہران؟ پتہٕ ٲسۍ ونان، یی نہ کُنہِ ساتہٕ کانٛہہ گامُک، کیازِ؟ سُہ کرِ ہے سوال، سوالس دی ہے جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی نہ کانٛہہ گامُک، یی نہ کانٛہہ عرب، سُہ گژھِ ہے دٲخل مسجد نبویس اندر۔ اکہِ ساتہٕ کوٚرُن یُتھ تاپھ، جانور تہِ ہیٚتِن بۄچھِ دادِ، تریشہِ دادِ مرٕنۍ، واریاہ زیادٕ تاپمان گوٚو۔ کانٛہہ باریو نہٕ وننس سۭتۍ، دعا کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُکھ، یی نہ کانٛہہ گامُک، کیازِ باادبن ہٕنٛز جماعت، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ خدایا، سون حشر تہِ کٔرۍ زِ یِمنٕے منٛز۔ یِم کۭتیاہ باادب چھِ پٔزۍ پٲٹھۍ ٲسمٕتۍ، یِم کۭتیاہ شانہٕ وٲلۍ چھِ پٔزۍ پٲٹھۍ ٲسمٕتۍ، کہِ یوٗتاہ تاپمان، تُہۍ چھُ نہ بہران دعا تہِ کرنس محمد رسول اللہ۔ ییٚلہِ آرٲبۍ ژاو، جانور حض موٗدۍ، گُرۍ حض موٗدۍ، تاپمان حض گوٚو زیادٕ، تلہٕ حض دعا کٔرِو، روٗد حض گوٚژھ وسُن یا رسول اللہ۔ رسول اللہ صٲبو کوٚر دعا، شٮ۪ن دۄہن چھُ کنٹِنیو روٗد وسان۔ صحابہٕ صٲب چھُ ونان، یی نا جمعہ دۄہ بیٚیہِ سُہ گامُک، یِم چھِنہٕ یہِ تہِ بہران وننس، وۄنۍ کٔرۍتو دعا، وۄنۍ کٔرِو دعا کہِ روٗد گوٚژھ گژھُن بنٛد۔ یِہوٚے گامُک آو، نہ حض وۄنۍ سہلاب ہیوٚتُن کھسُن، دعا کر حض یا رسول اللہ صلی اللہ علیہ وسلم، دوٚر حض گوٚژھ کرُن۔ بیٚیہِ کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚر کوٚرُن۔ مگر یِم صحابہٕ صٲب چھِنہٕ بہران کلام تہِ کرنس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھنہٕ کتھٕے، یِم کرنا مطالبہٕ، یِم وننا تُہۍ وٕچھِو تہٕ أسۍ تہِ وٕچھو، یِم وننا تۄہہِ وٕچھِو جنت تہٕ اَسہِ تہِ ہٲیِو، یِم وننا تۄہہِ وٕچھِو دوزخ تہٕ اَسہِ تہِ ہٲیِو۔ نہ، نہ، نہ۔ یِتھ پٲٹھۍ ہُمو کوٚر مطالبہٕ، دوٚپُکھ، اگر ژٕ ونان چھُکھ یہِ چھُ پروردگار، بوزنسٕے یوت پٮ۪ٹھ چلہِ نہٕ معاملہٕ کینٛہہ، تیٚلہِ گژھو أسۍ وٕچھِنۍ تہِ پروردگار۔ موسیٰ ہن دوٚپ، پروردگارا، یِم چھِم یِتھ پٲٹھۍ ونان، أسۍ گژھو تیٚلہِ وٕچھِنۍ پننیو أچھو ذاتِ پاکہِ حضرتِ۔ ییٚلہِ اللہ تعالیٰ ہن تجلی ترٲو، 70 گٔے ہلاک، 70 گٔے۔ رۄبِ کائنات سٕنٛز تجلی ما چھِ سہل؟ ییٚلہِ تجلی پیٚیہِ، 70 گٔے ہلاک۔ ییٚلہِ ہلاک گٔے، موسیٰ ہن کوٚر فریاد، اے پروردگار، ژےٚ چھی معلوم یہِ کیُتھ قوم چھُ۔ یِم دپان، یِم نی موسیٰ ہن تہٕ ہُتہِ مارنٲے موسیٰ علیہ الصلوۃ والسلام۔ یِم کرتکھ بیٚیہِ زِندٕ۔ نتہٕ چھُ خۄداے سُنٛد عام قانوٗن، زِندٕ چھُ گژھان مرنہٕ پتہٕ۔ زِندٕ کر گژھِ؟ زِندٕ گژھِ مرنہٕ پتہٕ۔ مگر رۄبِ کائنات سُنٛد قۄدرت وٕچھِو، اکھ گوٚو رۄبِ کائنات سُنٛد قانوٗن، بیٛاکھ گٔے رۄبِ کائنات سٕنٛز قۄدرت۔ اکھ گوٚو رۄبِ کائنات سُنٛد قانوٗن، فرعون، ابو جہل جہنم میں ہیں، جنت میں نہیں جائیں گے، یہ رب کا قانون ہے۔ مگر خۄداے سٕنٛز قۄدرت، اگر سُہ یژھِ، سُہ ہیٚکہِ کٲنٛسہِ سۭتۍ دِتھ۔ یہِ چھِ قۄدرت تٔمۍ سٕنٛز۔ اللہ تعالیٰ سٕنٛز قۄدرت، ییٚلہِ یِمو مُطالبہٕ کوٚر، ییٚلہِ یِمو مُطالبہٕ کوٚر، أسۍ تہِ گژھو وٕچھِنۍ پننیو چشمو ذاتِ پاکہِ حضرتِ جل شانہ و جل ذکرہ۔ ییٚلہِ تجلی پیٚیہِ، 70 گٔے ہلاک۔ رۄبِ کائنات سٕنٛدِس دربارس منٛز موسیٰ علیہ الصلوۃ والسلام، قرآن سمجھا رہا ہے، انتم الفقراء الی اللہ۔ منگن وٲلۍ بٔنِو در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ یہی قرآن سکھا رہا ہے، یہی خدا ہمیں سکھا رہا ہے، یہی سکھایا ہم کو محمد رسول اللہ صلی اللہ علیہ وسلم نے۔ ییٚلہِ کانٛہہ پریشٲنی، منگن وول گژھکھ بنُن در دربارِ حضرت اللہ۔ کیازِ پانٛژِ لٹہِ چھُ عبادت ہٮ۪وان پروردگار، ایاک نعبد و ایاک نستعین۔ اے پروردگارا، چٲنی یٲژ چھُس عبادت کران، بیٚیہِ چھُسے ژےٚ یوت مدد منگان۔ کیازِ یہِ سبق پرنٲے پانہٕ ذاتِ پاک حضرت اللہ، پیغمبر آتے گئے، انہوں نے ہم کو یہ سبق پڑھایا ہے کہ مانگنے والے بن جاؤ، کہ دامن پھیلانے والے بن جاؤ، ہاتھ پھیلانے والے بن جاؤ۔ دٲرِو پنٕنۍ اَتھٕ، دٲرِو پنٕنۍ حلم، دٲرِو پننہِ ٹوپہِ، کٔرِو پنٕنۍ فریاد، فریاد رس چھُو ذاتِ ذوالجلال حضرت اللہ۔ پروردگار، از بوز ییٚمہِ قومُک تہِ فریاد۔ پروردگار، از بوز ییٚمہِ جماعتُک تہِ فریاد۔ پروردگار، از بوز اسہِ فریاد والٮ۪ن ہٕنٛدۍ فریاد۔ ژٕ چھُکھ دستگیرن ہُنٛد دستگیر، ژٕ چھُکھ ستارن پٮ۪ٹھ ستار، ستار العیوب، غفار الذنوب۔ پروردگارا، از کر پننیو شفا خانو منٛز شفا عطا۔ خدایہِ سٕنٛز قۄدرت، 70 گٔے بیٚیہِ زِندٕ، 70 گٔے۔ ییٚلہِ یِم اور آے، کیٛاہ سا وٕچھِو تَتہِ؟ قوم چھُ وَنان، اے 70 نفر یِم اَسہِ سوٗزۍ، تۄہہِ کیٛاہ وٕچھِو تَتہِ؟ آ، گۄڈٕ بوٗز آواز، یورٕ اوس موسیٰ علیہ الصلوۃ والسلام، ہورٕ اوس ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مگر یہِ تیُتھ قوم یِمن ہے توتہِ مون۔ یِمو دوٚپ، تیٚلہِ سونٛچو وونٛچو، تَتھ منٛز کیٛاہ آسہِ سہل، تَتھ منٛز کیٛاہ آسہِ سخ۔ مگر اَمہِ پتہٕ تہِ مون نہٕ یِمو بالکل کِہیٖنۍ۔ اَمہِ پتہٕ گوٚو بنی اسرائیلس، یِم چھِنہ وُنہِ أتھۍ، یِم چھِ وُنہِ دٔریاو اَپارے، وُنہِ چھِنہٕ یِم ہور تٔرمٕتۍ، وُنہِ چھِنہٕ یِم اَپور تٔرمٕتۍ کینٛہہ۔ ییٚلہِ وۄنۍ بیٛاکھ مسلہٕ گوٚو، اے موسیٰ علیہ الصلوۃ والسلام، اکھ بنایو یِمو ووٚژھ تہٕ تتھ کریکھ عبادت، تتھ تہِ دِژٕکھ معٲفی ذاتِ ذوالجلالِ حضرت اللہ۔ بیٚیہِ چھُوا تُہۍ ونان وُنہِ تہِ مانو نہٕ؟ ورفعنا فوقکم الطور۔ یتھ طورس پٮ۪ٹھ کلام اوس کران موسیٰ علیہ الصلوۃ والسلام، تٔتھۍ طورس دیُت پرواز ذاتِ ذوالجلالِ حضرت اللہ۔ یِہوے کوہِ طور روٗد یِمن کلن پٮ۪ٹھ۔ أمِس کوہِ طورس آیہِ زبان، اے بنی اسرائیلیو، بٕے چھُس سُہ پہاڑ، مےٚ پٮ۪ٹھ چھِ کلام کٔرمٕتۍ رۄبس سۭتۍ موسیٰ علیہ الصلوۃ والسلامن، تُہۍ کیٛازِ چھِو نہٕ انان ایمان؟ مگر ہورے ونان قرآن مجید، لا اکراہ فی الدین، دینس منٛز چھنہٕ زیادتی۔ فمن شاء فلیؤمن ومن شاء فلیکفر۔ ییٚمِس ایمان چھُ انُن تہٕ أنِن، ییٚمِس نہٕ انُن چھُ متہٕ أنۍتن۔ خدا فرمان دو ٹوک، فمن شاء فلیؤمن ومن شاء فلیکفر، انُن چھُس ایمان تہٕ أنۍتن، ییٚمِس نہٕ انُن چھُ دفع گٔژھتن متہٕ أنۍتن۔ بیٚکِس جایہِ فرماوان، أسۍ کیٛاہ ہدایت انوا پتہٕ تھاوو یِمن أسۍ ڈیکس لٲگِتھ، وانتم لہا کارہون، یہاں تک یِم چھِنہٕ ہدایت گژھٲنی۔ یِمن چھُ ہدایت کھران، أسۍ کتہِ انو ہدایت، سُہ تھاوو یِمن ڈیکس لٲگِتھ۔ ان اللہ لا یرضی لعبادہ الکفر، خدایس چھُنہٕ پننٮ۪ن بندن ہُنٛد کفر پسند۔ البتہ ییٚمِس نہٕ ہدایت چھُ ضرورت، دفع گٔژھتن۔ ییٚمِس نہٕ مسجد چھےٚ ضرورت، فنا گٔژھتن، مت ییٖتن مسجد۔ کوئی ضرورت ہے آپ کی؟ خدا کو آپ کی کوئی ضرورت نہیں، ہم سب کو اللہ کی ضرورت ہے۔ اللہ تعالیٰ اگر یژھِ، تٔمِس چھَنہٕ اَتھ معاملس منٛز کٲنٛسہِ سۭتۍ رشتہٕ دٲری کینٛہہ۔ سُہ ٲسِن رسول اللہ سُنٛد پیٚتٕر، تٔمِس وَنہِ تبت یدا ابی لہب و تب۔ سُہ ٲسِن ایتھوپیُک بلال حبشی رضی اللہ تعالیٰ عنہ، تٔمِس وَنہِ پننہِ مُبارک زبٲنۍ، بلال، بہٕ ژاس جنتس، مگر جنتس منٛز بوٗز مےٚ قدمن ہٕنٛز آہٹ۔ مےٚ دوٚپ، یہِ قدمن ہٕنٛز آہٹ کٔمۍ سٕنٛز؟ فرمووُکھ، بلال مدینے میں چلتا ہے، قدموں کی آہٹ یہاں سنائی دیتا ہے۔ یہِ چھِ بلال حبشین سٕنٛدٮ۪ن قدمن ہٕنٛز آواز، یا رسول اللہ صلی اللہ علیہ وسلم۔ مت یہِ تہٕ ژٕ ما چھُکھ سمجھان میانے سۭتۍ چھُ ڈایریکٹ چلان؟ نہ، کسی کے ذریعے سے نہیں چلتا۔ یہ اللہ کا دین ہے، اللہ خود چلاتا ہے اس کو۔ یہِ چھُ ربِ کائنات سُنٛد دیٖن، خداے چھُنہٕ یتھ دیٖنس منٛز کٲنٛسہِ ہُنٛد محتاج۔ سُہ ہیٚکہِ کٲنٛسہِ غٲر مسلمس ہدایت کٔرِتھ، تٔمِس بنایہِ مسلمانٕے یوت نہ حظ، تٔمِس بنایہِ محدث، مفکر، تٔمِس بنایہِ مفسر۔ ژےٚ چھُے نا وُچھمُتُے امام الاولیاء احمد علی لاہوری رحمۃ اللہ تعالیٰ علیہ؟ سُہ اوس سِکہٕ لڑکہٕ، سِکہٕ لڑکہٕ، مگر تتہِ پٮ۪ٹھ کوٚڑ پروردگارن امام الاولیاء بنووُن۔ گۄڈٕنیُک نفر چھُ ییٚمۍ درسِ قرآن چھُ کوٚرمُت قٲیِم، اور کشفس پٮ۪ٹھ اوس تٔمِس آسہٕ تیٖژاہ کرامات تٔمۍ سٕنٛدِس اتھس پٮ۪ٹھ ظٲہِر کران پروردگار، انسان ہیٚکہِ نہٕ انداز تہِ لگٲیِتھ، مگر سِکہٕ لڑکس تہِ توٚگ ہدایت کرُن ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ تٔمِس ووٚنُکھ اَکہِ ساتہٕ مسجد منٛز، ہے، کر سا ییٚتہِ درسِ قرآن بنٛد، کر سا ییٚتہِ، اَسہِ چھُنہٕ بوزُن درسِ قرآن۔ تٔمۍ دوٚپُکھ، یِتھ پٲٹھۍ نہٕ، یِتھ پٲٹھۍ نہٕ۔ تیٚلہِ بہٕ رَٹہٕ قرآنِ مجیٖد اَتھَس منٛز، پَتہٕ کٔرِو مےٚ أکِس اَتھَس منٛز رَٹہٕ بہٕ قرآنِ مجیٖد، دۄشنِس اَتھَس منٛز، کھوورِس اَتھَس کٔرِو مےٚ تھپھ تہٕ کٔڑِو مےٚ مسجدِ منٛز نٮ۪بر۔ ییٚلہِ بہٕ قیامتٕکۍ دۄہ وۄتھٕ، بہٕ دَپَس، پروردگارا، یِہوٚے گوٚو سُہ قوم، یِمو بہٕ قرآن ہٮ۪تھ کوٚڑُس مسجدِ منٛز نٮ۪بر۔ اللہ تعالیٰ فرمان، لا اکراہ فی الدین، دیٖنَس منٛز چھَنہٕ زیادتی کینٛہہ۔ اَنُن چھُ ایمان، اَن، اَنُن چھُے نہٕ متن، آپ کی کوئی ضرورت نہیں۔ ضرورت کٔمِس تیٚلہِ؟ ضرورت چھےٚ ژےٚ تہٕ مےٚ۔ اَسہِ فرمووُکھ جمعہ دۄہ ٲسۍزیو پران مےٚ پٮ۪ٹھ درود۔ رسول اللہ صٲبَس ہُریا اَمہِ سۭتۍ کینٛہہ؟ ہُری سا؟ سُہ چھُ خاتم النبیین چانیو تہٕ میانیو درودو بغٲر تہِ۔ تٔمِس چھُ مقامِ محمود چانیو تہٕ میانیو درود پرنہٕ بغٲر تہِ۔ سُہ چھُ امام الانبیاء چانہِ تہٕ میانہِ بغٲر تہِ۔ اگر درود پروس، تٔمِس ہُریا کینٛہہ؟ تٔمِس چھُ واریاہ دیُتمُت ذاتِ پاکہِ حضرتِ، تٔمِس ہُرِ نہٕ چانیو درود پرنو سۭتۍ، تیٚلہِ کیٛاہ؟ یہِ چھُ ژےٚ تہٕ مےٚ فٲیدٕ، ژےٚ تہٕ مےٚ ونان رسول اللہ صلی اللہ علیہ وسلم، ہے، اگر جنتس چھی گژھُن، یِمہٕ کامہِ کر۔ تیٚلہِ کیٛازِ گوٚو یِمن کوہِ طور کتھ پٮ۪ٹھ کھڑا؟ کلن پٮ۪ٹھ۔ اگر نہٕ دیٖنس منٛز زیادتی چھنہٕ کِہیٖنۍ، یِمن کیٛازِ گوٚو؟ یِمن گوٚو امہِ موٗجوٗب کہِ تۄہہِ چھُو کلمہٕ پوٚرمُت، کلمہ پڑھنے کے باوجود بھی تم اللہ کی نافرمانی کیوں کرو گے؟ مسلمان ہونے کے باوجود بھی تم نافرمانی کیوں کرو گے؟ مسلمان ہونے کے باوجود بھی تمہاری شادی نبی جیسی شادی کیوں نہیں ہوگی؟ تمہارا رونا نبی جیسا رونا کیوں نہ ہوگا؟ تمہارا اٹھنا حضور کے ساتھ کیوں نہیں ہو سکتا؟ چون وۄتھُن، چون بِہُن، کردار، گُفتار، ہر کانٛہہ چیٖز گژھِ رلُن محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ وجہ کیازِ؟ ژٕ چھُکھ مسلمان، ژےٚ چھُے مونمُت خدا تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ کیازِ مانکھ؟ آپ پر عذاب آئے گا۔ ژےٚ وسنے پوزار تہِ، چوب تہِ، ہر کانٛہہ چیٖز۔ کیازِ؟ کلمہ پڑھو گے محمد رسول اللہ صلی اللہ علیہ وسلم کا، کامہِ آسہٕ نا چانہِ یہودین تہٕ نصرانین ہٕنٛز؟ یہ کیا مطلب ہوا؟ یِمن آو وننہٕ، ورفعنا فوقکم الطور۔ بوٗزِو، یہِ کوہِ طور آو اَمہِ موٗجوٗب، تۄہہِ اگر نہٕ مونوٕ، یہ تم پر برسے گا۔ کیٛازِ مٲنِو؟ یِمو دوٚپ، ہے بس توبہٕ۔ یِم ٲسۍ نا فوراً، یِمن نِش ما ٲس، یِمن اوس زبان بدلاونس تیُتُے ٹایم لگان، یِتھ پٲٹھۍ ژوٚٹ چھِنا تُلان اَکہِ اَتھٕ پٮ۪ٹھ بیٚکِس، تَتھ کیٛاہ چھُ لگان؟ ما چھُ لگان کِہیٖنۍ؟ یِتھَے پٲٹھۍ اوس یِمن تہِ گژھان۔ یِمو دوٚپ، بس آمنا صدقنا، وۄنۍ گوٚو توبہٕ، وۄنۍ گوٚو توبہٕ۔ وۄنۍ چھِ یہِ سنبھالان تہٕ یِم آے۔ موسیٰ علیہ الصلوۃ والسلام، ہے، اَسہِ ہسا چھُ کٔمۍ تامَتھ ییٚتہِ جوان مورمُت۔ جوان چھُ ژھُنمُت کٔمۍ تامَتھ مٲرِتھ، یہِ چھُنہٕ لگان پتہ، یہِ مور تہٕ یہِ کٔمۍ مور۔ وۄنۍ کیٛاہ کرو؟ ژٕ وَنہٕ ہَکھ پننِس پروردگارس، یہِ کٔمۍ مور؟ موسیٰ علیہ الصلوۃ والسلامن فرمووُکھ، ان اللہ یأمرکم ان تذبحوا بقرۃ۔ رۄبِ کائنات چھُ فرماوان، اکھ گاو کٔرِوُن ذبح، اکھ گاو کٔرِو۔ پتہٕ أنِو تٔمۍ سُنٛد تان، سُہ تان لگٲیِو أمِس لڑکس سۭتۍ، أمِس دی زندگی ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل۔ کانٛہہ تہِ گاو، اتہِ آیہِ نہٕ قٲد لگاونہٕ، سۄ گاو کِژھ گژھِ آسٕنۍ، کیٛاہ گژھِ آسٕنۍ، بالکل نہٕ کِہیٖنۍ۔ مگر یِمو بٔڈرو وۄنۍ پانے۔ گۄڈٕنیتھ ووٚنُکھ، ژٕ ما حظ اسہِ سۭتۍ مذاق کران، اے موسیٰ علیہ الصلوۃ والسلام؟ تٔمۍ دوٚپُکھ، معاذ اللہ، کیٛاہ پیغمبر کریا جوک؟ کیٛاہ ان اکون من الجاہلین، بہٕ بنہٕ جٲہلو منٛزٕ؟ گوٚو سُہ مذاق کرُن یُس نہٕ شریعتن جٲیز آسہِ، یہِ چھےٚ جاہلن ہٕنٛز کٲم۔ کمن ہٕنٛز کٲم؟ جاہلن ہٕنٛز کٲم۔ کیٛازِ قرآن چھُ ونان، موسیٰ علیہ الصلوۃ والسلامن ووٚن یِمن، ان اکون من الجاہلین، بہٕ بنہٕ جاہلو منٛزٕ؟ سُہ مذاق کرٕ بہٕ یتھ مذاقس نہٕ حقیٖقتٕے آسہِ کانٛہہ۔ اور ییٚلہِ وۄنۍ چٲنۍ تہٕ میٲنۍ مذاق چھِ آسان، تِم چھِ اَپزِس پٮ۪ٹھ مبنی آسان۔ کتھ پٮ۪ٹھ؟ اَپزِس پٮ۪ٹھ مبنی۔ حالانکہ مزاح اوس پانہٕ تہِ کران کُنہِ ساتہٕ محمد، مگر تتھ منٛز اوس اعلیٰ درجٕچ سچٲیی، اعلیٰ درجُک پیغام آسان۔ یہِ فرماوان اوس محمد۔ دوٚپُکھ، اچھا، گاو اگر أسۍ ذبح کرون، تٔمِس کیُتھ رنٛگ گژھِ آسُن؟ اتہِ ما آیہِ رنٛگٕچ قٲد؟ دوٚپُکھ، یِتھ پٲٹھۍ گژھِ، لیوٚدُر رنٛگ گژھِ آسُن۔ اچھا، سۄ گژھِ آسٕنۍ بٔڑ کِنہٕ لۄکٕٹ؟ ہے، درمیانہ۔ یِمو کٔرۍ تیٖتیٛاہ سوال، تیٖتیٛاہ سوال، توے آو اسہِ وننہٕ، اے اُمتِ محمد صلی اللہ علیہ وسلم، تِتھ پٲٹھۍ مہ ٲسِو سوال کران، یِتھ پٲٹھۍ بنی اسرائیل ٲسۍ پیغمبرن سوال کران۔ یِم ٲسۍ سوالن پٮ۪ٹھ سوال کران۔ دوٚپُکھ، ژھٲرِو یِہوٚے گاو۔ نتہٕ تۄہہِ ایٖزیلی ونیو، گاو کٔرِوُن قۄربان، گاو کٔرِوُن ذبح، تان اکھ تُلِو، سُہ لٲگِو أمِس جوانس سۭتۍ، یہِ وَنہِ پانے، بہٕ کٔمۍ کوٚرُس، بہٕ کٔمۍ کوٚرُس قتل۔ اتھ اوس نا یُتُے کرُن۔ ییٚلہِ یِمو وۄنۍ زیٹھرو پانے، یہِ گاو ما میلہِ وۄنۍ عام جایہِ؟ یہِ گاو چھےٚ وۄنۍ ژھارٕنۍ، یہِ میلہِ نہٕ وۄنۍ ایٖزیلی۔ ییٚلہِ یِم درٛاے گاو ژھارنہِ، یِم چھِ ژۄپٲرۍ ژھاران، ہے، گاوا ما سا بنہِ؟ آ، ییٚکے چھو گاو، نِیِو۔ ہے، نہ، یہِ کتہِ لگہِ؟ تیٚلہِ کۄس گاو چھُو ژھاران؟ تُل ژٕ ابن کثیر رحمہ اللہ تعالیٰ، یتھ منٛز فہمِ سلف چھُ، تفسیر ابن کثیرس منٛز۔ ییٚلہِ یِم گاو چھِ ژھاران، گاو چھَنہٕ لگان کُنے۔ ابن کثیر فرماوان، ییٚلہِ یِم گاو ژھارنہِ درٛاے، یِم وٲتۍ أکِس تٔمِس نوجوانس نِش گاو ژھارنہِ، تٔمِسٕے جوانس نِش چھےٚ یہِ گاو موٗجوٗد۔ کٔمِس جوانس؟ أمِس کتھ ماوس دِژمٕژ یِژھ گاو پروردگار؟ أمِس جوانس اوسمُت مول۔ کُس اوسمُت؟ دِیِن اسہِ پروردگار توفیق پننٮ۪ن والدینن ہٕنٛز قدر کرنُک۔ بیٚیہِ تہِ ییٚلہِ پتہٕ تِم مویہِ سفید آسن، تیٚلہِ چھُنہٕ پتہٕ قدر کرنس کانٛہہ چارے، تیٚلہِ چھُنہٕ چارے۔ أمِس کیٛاہ اوسمُت مول؟ مٲلِس اوسمُت یہِ ییٖژاہ خدمت کران۔ اَکہِ ساتہٕ آو اَپٲرۍ جوٲہِر کٕنن وول، لال کٕنن وول۔ أمۍ لال کٕنن وٲلۍ ووٚن لال فروشن، ہے نہ مےٚ نِش کانٛہہ یہِ لال 70 درہمن، 70 دیٖنارن کرس عطا۔ یہِ لڑکہٕ ووت أمِس، دوٚپنس، مےٚ چھی پونٛسہٕ، مگر کُنٛز چھَم نہٕ پانس، یا تہِ کُنٛز چھَم پیٹہِ منٛز، سۄ پیٖٹ چھےٚ شاندٕ بدل تھٲومٕژ میٲنۍ مٲلۍ۔ سۄ پیٖٹ چھےٚ تھٲومٕژ شاندٕ بدل میٲنۍ مٲلۍ۔ دوٚپنس، ادٕ کرُن ہُشار؟ دوٚپنس، نہ۔ اگر مول کرن ہُشار، یہِ لیکھٮ۪م بے ادبی ذاتِ ذوالجلالِ حضرتِ اللہ۔ اگر کُس کرن ہُشار؟ وٕچھو، جس نے بھی باپ کی قدر و قیمت کر دی، ییٚمۍ تہِ مٲلِس کٔر قدر، تٔمِس کٔر قدر ذاتِ ذوالجلالِ حضرتِ اللہ۔ ییٚمۍ ماجہِ کٔر قدر، تٔمِس کٔر قدر ذاتِ ذوالجلالِ حضرتِ اللہ۔ پتہٕ چھُکھ ژٕ منٛزٕ ونان، یِم نہ حظ، یہِ حظ کالہٕ اکھ کتھ ونان، صُبحس بیٛاکھ کتھ ونان، میانہِ یارا بٕجر کتھ تیٚلہِ ونان۔ تیٚلہِ کتھ ونان بٕجر؟ یہِ تے چھُ بٕجرُکُے اکھ تقاضہٕ۔ یِم ونان کُنہِ ساتہٕ کھٮ۪تھ تہِ اسہِ کھیوٚو نہٕ، یِم کُنہِ ساتہٕ ونان چٮ۪تھ تہِ اسہِ چیوٚو نہٕ کینٛہہ، بٕجرے گوٚو یی۔ ییٚلہِ ژٕ تہِ اتھ کمالس، بہٕ تہِ اتھ واتہٕ، خبر سٲنۍ حالت تہِ گوٚژھ تمہِ ساتہٕ، اللہ تعالیٰ تھٲیِن سٲنۍ حالت آز تہِ بہتر، تمہِ ساتہٕ تہِ بہتر۔ بہٕ نہ سا کرن نہٕ مول ہُشار۔ ہے، 70 بجایہِ دِمے 60 دیٖنارن، مےٚ گٔے وٕنہِ کیٛاہ ژیر، یہِ چھُ فرماوان لال فروش۔ کُس وَنان؟ أمۍ دوٚپُس، بہٕ دِمہٕ 60 دیٖنار۔ مگر ییٚمہِ ساتہٕ مےٚ پنُن مول گژھِ ہُشار، بہٕ ہٮ۪کہٕ نہٕ پنُن مول کٔرِتھ تَمہِ ساتہٕ بیدار۔ بہٕ ہٮ۪کہٕ نہٕ پنُن مول بیدار کٔرِتھ۔ آز وٕچھِو، سٲنۍ مٲلۍ یُس تِمن بٕجر آو، یہِ بٕجر آو أسۍ بناوان بناوان، ییٚلہِ أسۍ یتھ مقامس پٮ۪ٹھ وٲتۍ، تِم گٔے تیوٗتاہ کمزور۔ پروردگارا، یِمن گُزریمٕتۍ تِمن کر مغفرت۔ پروردگارا، یِمن زِندٕ تِم تھاوُکھ سلامت۔ پروردگارا، یِم لۄکٹے گٔے یتیٖم۔ پروردگارا، تِمن تھاو پنُن سہارٕ۔ پروردگارا، تِمن مۄنڈن کر پنٕنۍ یٲری، پنٕنۍ دستگیری۔ اللہ اکبر۔ دوٚپنس، بہٕ ہٮ۪کن نہٕ مول کٔرِتھ ہُشار۔ ہے، 50نٕے دیٖنارن کیٛاہ، 40نٕے دیٖنارن دِمے یہِ لال، مگر اگر پنُن مول کرہن بیدار۔ أمۍ دوٚپُس، بہٕ گوس نہٕ مول کرن وول بیدار، بہٕ کرن نہٕ پنُن مول بیدار، بلکہِ بہٕ دِمے 60 دیٖنار، اگر ییٖتِس کالس پرارکھ، ییٖتِس کالس میون مول گژھِ بیدار۔ نتہٕ کیٛاہ چھُ مٲلِس کرُن؟ آلو پیٖٹ کڑٕنۍ، پونٛسہٕ کڑٕنۍ تہٕ پونٛسہٕ کڑٕنۍ، ہُمِس دِنۍ، مۄکلیو معاملہٕ۔ یہِ ما چھِ ژےٚ مےٚ نِش کانٛہہ بے ادبی؟ بے ادبی چھا؟ اسہِ نِش چھنہٕ بے ادبی کینٛہہ۔ اہن حظ، ییٚتے کم کم لفظو سۭتۍ چھنہٕ أسۍ بے ادبی یِوان مُجرا، تہٕ ہۄے چھِ توتہِ لۄکٕٹ کتھا۔ ہے، مےٚ ہسا گوٚو ژیر۔ چلو، 40نٕے دیٖنارن دِمے، اگر ژٕ وٕنکیٚس پنُن مول کرہن بیدار۔ ہورٕ چھُ ہُہ وسان بۄن بۄن، یورٕ چھُ یہِ کھسان قۭمتس ہیوٚر ہیوٚر۔ دوٚپنس، میٲنۍ گٔے 90 دیٖنار، مگر ژٕ کر انتظار، ییٖتِس کالس میون یہِ بُزرگ مول گژھِ کھڑا۔ ییٚلہِ یہِ بیدار گژھِ، تَمہِ ساتہٕ لگہِ چون تہٕ میون سودا۔ ییٚلہِ یہِ بیدار گژھِ، ییٚلہِ یہِ ہُشار گژھِ، تَمہِ ساتہٕ گژھِ چون تہٕ میون سودا۔ ہورٕ کھوٚت یہِ، دوٚپنس، 30 دیٖنار رٹے۔ یورٕ ووت یہِ، دوٚپنس، 100 دِمے برابر، مگر ژےٚ پیٚیی کرُن انتظار۔ ہُمۍ دوٚپُس، تھاو، بہٕ کٕنٕے نہٕ۔ یہِ کوتاہ سستہٕ سودا چھُ؟ اگر وٕنکیٚس دپہِ کانٛہہ، ہے، مےٚ ہسا چھُ پونٛڈ کٕنُن، مگر مجبوٗری چھم، مےٚ چھُ پونٛڈ کٕنُن، مجبوٗری چھم، بہٕ کٕنو 30,000۔ کُنٛز آسہِ مٲلِس یا تہِ أمِس لگن وۄنۍ 5 منٹ علاوٕ، تۄہہِ کیٛاہ باسان؟ مول واتیا سیوٚدُے گرٕ؟ واتیا؟ تٔمِس کیٛاہ چھُ بوزُن، تہِ چھُ اَسہِ پتہٕ سارنٕے۔ اگر کُنٛز آسہِ ببس، ٹٲٹھِس، لالس چندس منٛز روٗزمٕژ، یہِ تٔمِس پتہٕ بوزُن چھُ، تہِ چھُ اَسہِ سارنٕے پتہ۔ کیٛازِ 30,000 پیٚیو پونٛڈ، مگر ژٕ اوسُکھ نہٕ وقتہٕ وِزِ ییٚتہِ۔ أمۍ دوٚپُس، نیر، بہٕ دِمہٕ خسارٕ، مگر پنُن مول کرن نہٕ ہُشار۔ ربِ کائناتن دوٚپُس، اے جوان، ولہٕ مٲلِس سٕنٛدِس خدمتس منٛز، مٲلِس سٕنٛدِس عزتس منٛز کرے تیُتھ وقار عطا۔ ژےٚ کوٚرتھن نہٕ مول بیدار، کیازِ أمِس مٲلِس چھُ عزت دیُتمُت ذاتِ ذوالجلالِ حضرت اللہ، أمِس ماجہِ چھُ وقار دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولہٕ وٕچھ ژےٚ کِژھ یٲری کرے۔ ییٚلہِ بنی اسرائیلی آے یہِ گاو ژھاران ژھاران، یہِ گاو درٛاے أمۍ سٕے جوانس نِش۔ دوٚپُس، زٕ گٲو دِمے۔ تٔمۍ دوٚپُکھ، سودا لگہِ نہٕ کینٛہہ۔ دوٚپُس، ترٛےٚ دِموے۔ دوٚپُس، ہے نسا یار، مےٚ چھِنہٕ کٕنٕنۍ، مےٚ چھَنہٕ کٕنٕنۍ۔ پتہٕ دوٚپُکھ، اوٗنٹن دۄن برو سۄن، یوٗتاہ سُہ سۄن لگہِ، تیٖتِس منٛز دِن گاو۔ یوٗتاہ سُہ سۄن لگہِ، تیٖتِس منٛز دِن ژٕ یہِ۔ یہِ دیُتُس ربِ کائناتن کٔمۍ سٕنٛدِس خدمتس پٮ۪ٹھ؟ مٲلۍ سٕنٛدِس خدمت۔